إن الحمد لله نحمده ونستعينه ونستغفره، ونعوذ بالله من شرور أنفسنا وسيئات أعمالنا. من يهده الله فلا مضل له، ومن يضلل فلا هادي له. وأشهد أن لا إله إلا الله وحده لا شريك له، وأشهد أن محمدا عبده ورسوله. يا أيها الذين آمنوا اتقوا الله حق تقاته ولا تموتن إلا وأنتم مسلمون. يا أيها الناس اتقوا ربكم الذي خلقكم من نفس واحدة وخلق منها زوجها وبث منهما رجالا كثيرا ونساء، واتقوا الله الذي تساءلون به والأرحام، إن الله كان عليكم رقيبا. يا أيها الذين آمنوا اتقوا الله وقولوا قولا سديدا، يصلح لكم أعمالكم ويغفر لكم ذنوبكم، ومن يطع الله ورسوله فقد فاز فوزا عظيما. أما بعد، فإن خير الحديث كتاب الله، وخير الهدي هدي محمد صلى الله عليه وسلم، وشر الأمور محدثاتها، وكل محدثة بدعة، وكل بدعة ضلالة، وكل ضلالة في النار. قال الله جل وعلا في محكم تنزيل بعد أعوذ بالله من الشيطان الرجيم: وعاشروهن بالمعروف. وقال النبي صلى الله عليه وسلم: يا معشر الشباب، من استطاع منكم الباءة فليتزوج، فإنه أغض للبصر وأحصن للفرج، أو كما قال عليه الصلاة والسلام. رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي، رب زدني علما. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد، وبارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. ربنا آتنا في الدنيا حسنة وفي الآخرة حسنة وقنا عذاب النار. ربنا هب لنا من أزواجنا وذرياتنا قرة أعين واجعلنا للمتقين إماما. رب ارحمهما كما ربياني صغيرا. واغفر لنا وللمؤمنين والمؤمنات والمسلمين والمسلمات الأحياء منهم والأموات، إنك غافر الذنوب والخطايا، برحمتك يا أرحم الراحمين. آمين يا رب العالمين. اللہ تعالیٰ ہس کُن چھُ بے شمار حمد، ثنا تہٕ شُکُر، ییٚمۍ اللہ بُزرگو برترن تُہۍ تہٕ أسۍ یتھ نکاح مجلس اندر پانہٕ ؤنۍ یِکوَٹے جمع کٔرۍ۔ اللہ تعالیٰ کٔرِن سون سَمُن پننہِ دربار قبوٗل۔ درود و سلام ٲسِن جناب محمد رسول اللہ صلی اللہ علیہ وسلم ہن پٮ۪ٹھ، یِمو یتھ اُمتس تام یہِ دینِ اسلام واتنوو۔ حمد و ثنا تہٕ درود و سلام پتہٕ اللہ تعالیٰ سُنٛد چھُ کٲفی زیادٕ فضل، کٲفی زیادٕ کرم کہِ أسۍ چھِ اللہ تعالیٰ ہن وٕنکیٚنس بیٚیہِ اکہِ پھِرِ یتھ مسجد شریفس اندر پانہٕ ؤنۍ جمع کٔرمٕتۍ، اکھ أکِس سۭتۍ ملاقات کرنہِ، أکِس خاص مقصدس تحت، اور اللہ تعالیٰ گوٚژھ اسہِ تِمن مقاصدن اندر کامیاب و کامران کرُن۔ مےٚ چھُ معلوم، مےٚ باسان کینٛہہ کال برونٛٹھٕے پوٚر اسہِ یتھ مسجد منٛز أکِس صاحبس نکاح، یُس زن غالباً بعد از نماز ظہر اوس، اور آز چھُ یہِ نکاح بعد از نماز عصر۔ پٔتمِس خطبس اندر چھِ تفصیلاً وضاحت گٔمٕژ، مگر یتھ خطبس اندر کرو خٲلی اشارہ یوت، تاکہ یہِ اشارٕ تہٕ یاد دہانی۔ رب چھُ فرماوان، "وذکر فإن الذکری تنفع المؤمنین"۔ یا رسول اللہ صلی اللہ علیہ وسلم، میانٮ۪ن بندن پٲوزیو یاد، تِکیازِ یاد پاوُن چھُ یِمن مومنن فٲیدٕ واتناوان۔ کانٛہہ چیٖز آسہِ اَتھِ مشرف گوٚمُت، یُتھُے یاد پٮ۪وان چھُ، أسۍ چھِ بیٚیہِ تَتھ چیٖزَس کُن رٲغب گژھان۔ چوٗنٛکہِ یوٚتَتھ تام نِکاحُک تعلق چھُ، نِکاح چھِ أسۍ عموٗمی طور تہِ بوزان۔ نِکاح چھُ اللہ تعالیٰ سُنٛد اَسہِ تمام بندن حُکم، اور نِکاح چھُ اَسہِ طریٖقہٕ دیُتمُت رسول اللہ صلی اللہ علیہ وسلم۔ چوٗنٛکہِ نکاح کٮ۪ن احکامن پٮ۪ٹھ یُتھُے نظر ترٛاوو، نکاح چھِ أسۍ عموٗمی طور ونان کہِ نکاح کرُن ہسا چھُ سُنت۔ کیٛاہ چھُ؟ نکاح کرُن چھُ سُنت۔ مگر بہٕ چھُس ونان کہِ نکاح کرُن چھُنہٕ سُنتھٕے یوت کینٛہہ، بلکہِ نکاح کرُن چھُ وٲجِب تہِ۔ نکاح کرُن چھُنہٕ سُنتھٕے یوت، نکاح کرُن چھُ وٲجِب تہِ۔ وۄنۍ دٔپِو تُہۍ، نہ حض، اگر نکاح سُنت تہٕ وٲجِب کِتھ پٲٹھۍ چھُ؟ وٲجِب چھُ تٔمِس شخصس، یُس نوجوان لڑکہٕ یا نوجوان لڑکی پنُن پان آسہِ دۄہ کھۄتہٕ دۄہ زیادٕ بُرٲیی منٛز لبان، تٔمۍ سٕنٛدِ خٲطرٕ چھُ یہِ سُنت تہِ تہٕ تٔمۍ سٕنٛدِ خٲطرٕ چھُ یہِ وٲجِب۔ سُنت چھُ تٔمۍ سٕنٛدِ خٲطرٕ، ییٚمِس پَے آسہِ کہِ نکاح چھُ کوٚرمُت رسول اللہ صلی اللہ علیہ وسلم۔ بہٕ چھُس بغیر نکاحٕے، مثلاً، بہٕ چھُس بغیر نکاح، مگر بہٕ چھُس نہٕ زیادٕ غلطس کُن ڈِویٹ گژھان کینٛہہ۔ مگر یُس نیٚبٕرۍ کِنۍ ماحول چھُ، مُمکِن چھُ یہِ ماحول ما واتناوِ مےٚ کتھ تام، غلطس تام۔ لہذا تٔمِس شخصس تہِ چھُ ضروٗری کیٛاہ کرُن؟ نکاح۔ نکاح چھُ عظیٖم نعمت أکِس انسانس۔ اگر انسان شرعی طور قرآن تہٕ سُنت مطابق پنُن یہِ رشتہٕ انجام دی، تیٚلہِ چھُ یہِ نعمت۔ یِم نکاحس منٛز فٲیدٕ، تِم گژھن تٔمسٕے شخصس حٲصِل، یُس پنُن نکاح، یُس پنٕنۍ ازدوٲجی زندگی شریعت مطابق ادا کرنٕچ کوٗشش کرِ۔ نکاحس منٛز چھُ فیوض، برکات، رحمت، ملاطفت، ملنسٲری، رٕژر، خٲر۔ مگر یہِ چھُ سوال، از کل کٮ۪ن نکاحن منٛز کیازِ چھِنہٕ یِم چیٖز نظرِ گژھان؟ زٕے چیٖز۔ اکھ چھِ أسۍ اللہ تعالیٰ سٕنٛدۍ روگردان، یعنی اللہ تعالیٰ سٕنٛدۍ نافرمان، بیٚیہِ چھِ أسۍ نافرمٲنی کران محمد رسول اللہ۔ قرآن مجیدن کوٚر ارشاد، فرمووُکھ، "فانكحوا ما طاب لكم من النساء"۔ تِمن کورٮ۪ن سۭتۍ کٔرِو نکاح یِم تۄہہِ پسند آسن۔ اوے یُس یہِ رضا طرفین چھُ نا، دۄن بٲژن ہٕنٛز رضامندی۔ کامیاب نکاح چھُ سُے یتھ منٛز بٲژ زٕ اکھ أکِس رٲضۍ آسن۔ زبردستی نکاح کرن وول، زبردستی نکاح کرن واجِنۍ، یِہُنٛد رشتہٕ چھُنہٕ کامیاب گژھان۔ یہِ گژھِ یاد تھاوُن۔ اگر أکِس انسانس چھُ نکاح کرُن، نبی صلی اللہ علیہ وسلمو کیازِ فرمو پننِس اُمتس، ہے، ییٚمہِ ساتن تہِ ژےٚ کانٛہہ بچی پسند یی، ییٚمہِ ساتن تہِ ژٕ نکاحُک ارادٕ کرکھ، نکاحُک ارادٕ کرنہٕ برونٛٹھ ٲسۍ زِ گۄڈٕ أمِس بچی کُن اکہِ لٹہِ وٕچھان تہٕ نظر تراوان۔ یہِ نکاح برونٛٹھ سمکھُن، یہِ چھُ جٲیز، اتھ چھُنہٕ کٕہٕنۍ پرواے۔ مگر سمکھنس چھُ شریعت دِوان وۄنۍ طریٖقہٕ۔ اگر لڑکس لڑکی چھِ وٕچھِنۍ، دپان، یِمن دۄن حض کرو تیٚلہِ رشتہٕ طے، اگر یِمن دۄن بچن پانہٕ ؤنۍ برابری آیہِ۔ سوال چھُ، اگر یہِ لڑکہٕ لڑکی وٕچھنہِ گژھِ، أمِس کتھ جایہِ چھِ یہِ لڑکی وٕچھِنۍ؟ بہتر تہٕ افضل چھُ، اگر لڑکس کانٛہہ کوٗر وٕچھِنۍ آسہِ پننٮ۪ن نکاحن خٲطرٕ، یہِ گژھِ أمِس کورِ مٲلۍ سُنٛد گرے گژھُن۔ کوٚت گژھِ گژھُن؟ امہِ خٲطرٕ چھُنہٕ کانٛہہ پارک مخصوٗص کرٕنۍ کینٛہہ، امہِ خٲطرٕ چھُنہٕ یونیورسٹی مخصوٗص کرٕنۍ کینٛہہ، امہِ خٲطرٕ چھُنہٕ ہوٹل بُک کرُن کینٛہہ۔ اگر ژےٚ یہِ بچی وٕچھِنۍ چھے، مٲلِس تھی وٕچھزٮ۪ن، بٲیِس تھی وٕچھزٮ۪ن، پِترس تہٕ مامس تھی وٕچھزٮ۪ن۔ الگ سمکھنس چھُنہٕ اجازت، تِکیازِ نبی صلی اللہ علیہ وسلم فرموو، یتھ جایہِ زٕ شخص غٲر محرم آسن، مرد تہٕ مستورات، ترٛیٚیِم کُس؟ شیطان۔ ترٛیٚیِم چھُ شیطان۔ اگر نبی اکرم صلی اللہ علیہ وسلمس نِش شخص آو، عرض کوٚرُن، یا رسول اللہ صلی اللہ علیہ وسلم، مےٚ حض چھُ فلٲنۍ کورِ سۭتۍ کرُن خاندر، نکاح، انصار چٮ۪ن زنانن منٛز۔ نبی صلی اللہ علیہ وسلمو فرموو أمِس صاحبس، أمِس صحابیس، "أنظرت إلیہا؟" ژےٚ وٕچھتن سُہ خاتوٗن، ییٚمِس سۭتۍ ژےٚ ارادٕ کوٚرُتھ خاندر کرنُک؟ دوٚپنس، مےٚ نہ حض وٕچھٕے نہٕ یا رسول اللہ۔ نبی صلی اللہ علیہ وسلمو کوٚر صحابی واپس، دوٚپنس، "فانظر إلیہا"، گۄڈٕ وٕچھُن اکہِ لٹہِ، اکہِ لٹہِ وٕچھُن، تِکیازِ "فإن فی أعین الانصار شیئا"، انصار چٮ۪ن زنانن اوس آسان اکثر أچھن تکلیف۔ وۄنۍ چھِ أتھۍ شرح کران اہل علم، یہِ تکلیفے انصار چٮ۪ن مستوراتن اوس نہٕ، اوس کیٛاہ؟ اڑیو ووٚن، دوٚپُکھ، نہ حض، انصار چٮ۪ن مستوراتن ٲس آسان أچھ نِچ پہن، یعنی أسۍ ونو کہِ چاینیز آیہِ، ہاں؟ اڑیو ووٚن کہِ نہ، انصار چٮ۪ن اکثر زنانن ٲس آسان لال بِلۍ۔ تۄہہِ آو سمجھ؟ اگر یہِ صاحب أمِس خاندارنہِ منٛز یہِ چیٖز وٕچھِ ہا نکاح بعد، ممکن چھُ أمِس گژھِ ہا نکاح بعد پننہِ جایہِ دِلس منٛز یہِ خیال، ہاے ہاے، اگر مےٚ گۄڈے یہِ وٕچھمٕژ آسہِ ہے، بہٕ کرٕ ہا نہٕ أمِس سۭتۍ۔ توے چھُ شریعتن اکہِ لٹہِ سمکھنس دیُتمُت اجازت۔ وۄنۍ کوٚر پتہٕ اہلِ علمو اختلاف، اگر یِم بٲژ زٕ پانہٕ ؤنۍ وۄنۍ سمکھن تہٕ وٕچھن کیٛاہ؟ ییٚتہِ چھُ خٲلی یِوان اَتھِ کیٛاہ؟ أڑِس گٲنٛٹس منٛز، یہِ چھُ سوال، أڑِس گٲنٛٹس منٛز یا 15 منٹن ہُنٛد چھُ ملاقات آسان، اتھ منٛز کِتھ پٲٹھۍ پرٛزنایہِ أمِس بچی؟ پرٛزنایہِ سا؟ أمۍ سُنٛد اخلاق، أمۍ سُنٛد کردار، وۄتھُن بِہُن وغیرہ۔ 15 منٹن منٛز گژھِ نہٕ یہِ زیادٕ ثٲبت کینٛہہ۔ البتہ یُتُے یوتن چھُ، یِمن 15 منٹن منٛز چھُ یہِ لڑکہٕ تہٕ لڑکی اکھ أکۍ سُنٛد رویہِ وٕچھان، یِمن 15 منٹن منٛز چھِ یِم اکھ أکۍ سٕنٛز زبان تہٕ آواز بوزان، یِمن 15 منٹن منٛز چھِ یِم اکھ أکۍ سُنٛد پکُن ٹُکُن وٕچھان۔ باقی دیٖن، اخلاق و کردار، یہِ گژھِ باقین جاین نِش معلوم کرُن۔ نکاح کرنہٕ برونٛٹھ چھِ تفتیش گژھان، چھان بیٖن گژھان۔ کورِ مٲلۍ چھِ کران لڑکس متعلق تحقیق، لڑکہٕ مٲلۍ چھِ کران کٔمِس متعلق تحقیق؟ مگر عموٗمی طور تحقیق کرنہٕ پتہٕ تہِ چھُ یِمن دۄنوٕنی دھوکھے لگان۔ یا تہِ چھِ یِمن شیٚچھ دِنہٕ وٲلۍ غلط شیٚچھ دِوان، نتہٕ چھُنہٕ یِمن تحقیق کرنُک صحیح طریٖقہٕ معلوٗم آسان، صحیح طریٖقہٕ معلوٗم آسان۔ لہذا میانیو عزیزو تہٕ بزرگو، یہِ رشتہٕ کامیاب بناونہٕ خٲطرٕ آزمٲیِو کہِ دیٖنی اعتبار کٔرتو پنٕنۍ رشتہٕ قٲیِم، اللہ تعالیٰ کرِ تُہُنٛد رشتہٕ کامیاب و کامران۔ وۄنۍ چھُ سوال، اگر کانٛہہ بچہٕ آز ونہِ، نہ حظ، مےٚ چھُ پننہِ چویسہِ پٮ۪ٹھ نکاح کرُن۔ ییٚتہِ چھِنہ واریاہ تِم تہِ، چاہے ماجن کورٮ۪ن منٛز آسہِ یا لڑکن منٛز آسہِ، تِم چھِ یورے دِوان چویس کہِ أسۍ کرو فلٲنۍ کورِ سۭتۍ نکاح یا کوٗر ونہِ بہٕ کرٕ فلٲنۍ بچس سۭتۍ نکاح۔ کیٛاہ مٲلِس ماجہِ پزیا أمِس بچن ہُنٛد مانُن؟ شریعت چھُ ونان، اگر نیٚچوٗ مٲلِس ونہِ کہِ بہٕ کرٕ ہا فلٲنۍ کورِ سۭتۍ نکاح، تور گٔژھتو تِمن ؤنۍتو کہِ أسۍ ہسا آیہِ کورِ مانٛگہِ۔ أمِس گژھِ مول ونُن، گوٚبرا، اگر تٔمِس کورِ مٲلِس أسۍ کورِ مانٛگہِ گژھو، گۄڈٕ وَن تا ژےٚ کُس کالٹی آیہِ أمِس بٔچی ہٕنٛز پسنٛد؟ اگر تٔمۍ ووٚن، مےٚ حظ آو بٔچی ہُنٛد دیٖن پسنٛد تہٕ تٔمۍ سُنٛد اخلاق پسنٛد، تیٚلہِ پزِ أمِس گوٚبرٕ مٲلِس وۄتھُن تہٕ گژھُن کوٚت؟ أمِس کورِ مٲلۍ سُنٛد گرٕ۔ نتہٕ اگر أمِس گوٚبرن ووٚن، نہ، مےٚ چھُ یہِ تٔمۍ سٕے سۭتۍ کرُن، گوٚبرس چھُ ونان مول، دیٖندار چھا، نٮ۪مازٮ۪س پانٛژھ وقت چھا پران، رمضان چہِ روزٕ چھا تھاوان؟ لڑکہٕ چھُ دپان، نہ، مےٚ چھِنہٕ تِم چیٖز ضروٗرت کینٛہہ، البتہ سۄ چھِ جان بٔچی، فیملی چھس ہاے، رۄپیہِ واجِنۍ بٔچی چھِ۔ اتُتھ پزِ أمِس لڑکس مٲلۍ سُنٛد مانُن، تور نہٕ گژھُن کینٛہہ۔ کامیٲبی چھِ أکِس انسانس دۄن چیٖزن منٛز میلان۔ رسول اللہ صلی اللہ علیہ وسلمو فرمو یِمن کورٮ۪ن، فرموکھ، اذا اتاکم من ترضون دینہ وخلقہ فزوجوہ۔ اگر تُہۍ لڑکن منٛز زٕ چیٖز وٕچھِو، دیٖندٲری تہٕ اخلاق، یِمن لڑکن سۭتۍ ٲسۍزیو تُہۍ نکاح کران، تِکیازِ دیٖنس تہٕ اخلاقسٕے منٛز چھِ کامیٲبی۔ یِمن لڑکن فرمووُکھ، اگر کورٮ۪ن سۭتۍ نکاح کرُن آسیو، ژور چیٖز وٕچھِتھ ٲسۍزیو تُہۍ نکاح کران۔ تنکح المرأة لأربع، لمالها ولحسبها ولجمالها ولدینها۔ أمِس کورِ ٲسۍزیو مال تہِ وٕچھان، خاندان وٕچھان، خوٗبصوٗرتی وٕچھان، بیٚیہِ ٲسۍزیوس دیٖندٲری وٕچھان۔ نبی رحمت صلی اللہ علیہ وسلم فرمو، وۄنۍ چھُ سوال، یِمن ژورن چیٖزن منٛز کتھ منٛز چھِ کامیٲبی؟ فرموکھ، فاظفر بذات الدین۔ کامیٲبی کتھ منٛز؟ دیٖنس منٛز۔ لہذا گٲنٛٹس تہِ واز أسۍ پرو خطبہ نکاح، لاسٹس واتو أسۍ أتھۍ دیٖنِ اسلامس پٮ۪ٹھ، یُس دیٖن تۄہہِ کُن تہٕ مےٚ کُن ہٮ۪تھ آو رسول اللہ صلی اللہ علیہ وسلم۔ کوٗتاہ چھُ بہتر کہِ آز چھُ یتھ رنگ مسجد منٛز بیٚیہِ اکہِ لٹہِ یہِ نکاحٕچ مجلس منعقد سپدان۔ مےٚ چھُ باسان دۄہ کھۄتہٕ دۄہ چھُ عوامس اندر شعوٗر بیدار گژھان۔ نتہٕ ہٮ۪کہٕ ہن یِم کٔرِتھ یہِ گرِ تہِ یہِ مجلس۔ نتہٕ ونہو کہِ نہ حظ گرِ کیٛاہ، أسۍ کرو ٹینٹس منٛز کُنہِ جایہِ۔ مگر یہِ چھِ عظیٖم جاے۔ اللہ تعالیٰ سُنٛد گرٕ چھُ تمام جاین کھۄتہٕ محبوٗب جاے۔ ذات ذوالجلال حضرت اللہ، احب البلاد الی اللہ مساجدها۔ رۄبس چھِ مسجدٕے تمام جایو کھۄتہٕ بہتر۔ بہتر جایہِ کوٚر نکاح، بہتر وقتس منٛز کوٚر نکاح، اور یِمن دۄن بچن تہِ بنایہِ بہترٕے انشاءاللہ ازدوٲجی زندگی منٛز ذات ذوالجلال حضرت اللہ جل شانہ۔ نکاحس منٛز چھِ أکِس وکیٖل سٕنٛز ضروٗرت تہٕ دۄن گواہن ہٕنٛز ضروٗرت۔ ٹھیٖک؟ یتھ جایہِ چھُ نکاح وکالتن، یہِ چھُنہٕ اصالتن کینٛہہ۔ لڑکس تہِ چھُ وکیٖل، بیٚیہِ چھِ زٕ گواہ۔ کورِ چھُ ولی، پنُن باب صٲب، بیٚیہِ چھِ أمِس تہِ کٔژ گواہ؟ زٕ گواہ۔ وۄنۍ اگرے ییٚمۍ صاحبن یا محترم نذیٖر صٲبن، تۄہہِ چھُ پننہِ بچی پرٛژھمُت، چھُنہ؟ ییٚمہِ ساتن ییٚمۍ پننہِ بچی پرٛژھ، تَمہِ ساتن ٲسۍ تَتُتھ زٕ گواہ، تُہۍ ٲسِو حظ تٔتی، یِم، اَسہِ ٲسۍ ییٚتِکۍ یِم صاحب تہِ أتی۔ اگر بہٕ وٕنکیٚنس پرٛژھٕ، مےٚ کٔمِس چھُ پرٛژھُن؟ شاباش۔ مےٚ چھُنہ پرٛژھُن کورِ ہٕنٛدِس ؤلِیَس تہٕ دۄن گواہَن؟ مےٚ ما چھُ پرٛژھُن بیٚیہِ کٲنٛسہِ؟ اگر ییٚمۍ ؤکیٖلن کورِ آسہِ نہٕ پرٛژھمُت، مولوی صٲبس ما چھُ علمِ غٲب؟ یہِ چھُ مولوی صٲبس بٕتھِ کَنٮ۪تھ ونان، اہن حظ، مےٚ پرُژھ۔ وۄنۍ ما وَنہِ أمِس مولوی صٲب، مےٚ ہاو گۄڈٕ ویٖڈیو کیمرُک شاٹ، پرُژھتھسا کِنہٕ نہٕ؟ ہاں؟ لہذا یتھ جایہِ چھُ معتبر یِم شےٚ نفر۔ یِمن شٮ۪ن نفرن چھُ آسان یِمن مجالسن منٛز روزُن مضبوٗط۔ یِم شےٚ نفر گژھن نہٕ کُنہِ قٕسمٕکۍ طریٖقہٕ، کُنہِ طریٖقہٕ گژھن یِم کمزور آسٕنۍ، نہ گژھن یِم دُنیٲیی کمزور آسٕنۍ، نہ گژھن یِم دیٖنی کمزور آسٕنۍ۔ یِم گژھن دیٖنی تہِ مضبوٗط آسٕنۍ تہٕ دُنیٲوی تہِ مضبوٗط آسٕنۍ۔ دُنیٲوی مضبوٗط معنی گوٚو نہٕ کہِ یِم گژھن اوسوٗد حال آسٕنۍ، غریٖب شخص تہِ آسہِ سُہ تہِ لگہِ گواہ۔ دُنیٲیی مضبوٗط معنی گوٚو یہِ گژھِ آسُن فزیکلی فٹ، أمِس گژھِ دٮ۪ماغ آسُن برابر، أمِس گژھِ بول چال آسُن صحیح۔ وۄنۍ اگرے دیٖنی اعتبار وٕچھکھ، دیٖنی اعتبار گژھِ یہِ عادل گواہ آسُن۔ یہِ گژھِ نہٕ فاسق آسُن کینٛہہ، یہِ گژھِ نہٕ فاجر آسُن کینٛہہ، یہِ گژھِ نہٕ بے نمٲز آسُن کینٛہہ، یہِ گژھِ نہٕ مشرک آسُن کینٛہہ، یہِ گژھِ نہٕ بدعاتن پٮ۪ٹھ آسُن کینٛہہ، یہِ گژھِ نہٕ رسمن تہٕ رواجن منٛز پنُن پان لبن وول آسُن کینٛہہ۔ یہِ یِیِن برونٛٹھ کُن، أمِس چھُ یہِ معتبر یہِ مجلس، یہِ لگہِ یتھ مجلس منٛز وکیل تہٕ گواہ۔ وۄنۍ اگرے بے نمٲز شخص قبول کرِ، یہِ کرِ ظٲہری قبول، مگر اللہ تعالیٰ گژھِ نا یِہُنٛد رشتہٕ قبول کرُن؟ بے نمٲزۍ سٕنٛدِ اتھٕ چھُ ییٚتہِ باقٕے ونان، بے نمٲزۍ سٕنٛدِ اتھٕ ہٮ۪کوا کھٮ۪تھ تہِ کِنہٕ؟ وۄنۍ چھُنہٕ سوالٕے، ییٚلہِ بے نمٲز کرِ کٲنٛسہِ بچہٕ سٕنٛدِ طرفہٕ، اہن حظ، رشتہٕ چھُ قبول۔ ہے، دِگر پوٚرتھا؟ نہ کِہیٖنۍ۔ دِگرس متعلق چھُنہ حدیث مبارک تہٕ شاید اوترٕ مےٚ ووٚنمُت، دِگرس متعلق فرمو رسول رحمتن صلی اللہ علیہ وسلم، فرموکھ، ییٚمۍ دِگر نماز عمدن تہٕ قصدن ترٲو، سُہ ٲسۍتن پتہٕ وکیلس ورٲے جج تہِ۔ فرموکھ، ییٚمۍ عمدن قصدن کۄس نماز؟ دِگر نماز ترٲو، اللہ تعالیٰ چھُ تٔمۍ سٕنٛدِس مالس، تٔمۍ سٕنٛدِس عیالس لوٗٹھ کران۔ بیٚیہِ تہٕ بیٛاکھ روایت، نبی صلی اللہ علیہ وسلم فرمو، "من ترک صلاة العصر فقد حبط عمله۔" ییٚمۍ دِگر نماز عمدن قصدن ترٲو، تٔمۍ سٕنٛدٮ۪ن عملن چھُ مٹاوان رب ذوالجلال۔ مٹاوُن چھُ پتہ کیٛاہ گوٚو؟ مٹاوُن معنی گوٚو ییٚمیُک نشان تہِ چھُنہٕ باقٕے روزان کینٛہہ۔ کُنہِ ساتہٕ چھِ أسۍ بورڈس پٮ۪ٹھ کانٛہہ چیٖز لیکھان، پتہٕ انان ڈسٹر تہٕ مٹاوان، مگر تمیُک سُہ عکس چھُ تٔتی آسان، چھُنہ؟ یُس یہِ حبطُک لفظ چھُ، امیُک معنی گوٚو، یُتھ بورڈ مٔلۍ چھُکھ آسان ہیوٚتمُت، تیُتھُے بورڈ چھُ حساب۔ ییٚمۍ کۄس نماز ترٲو؟ دِگر نماز۔ وۄنۍ ییٚلہِ بغیر نماز پرن وول شخص مےٚ 5 بجہِ قبول کرِ، أمِس کریا قبول رب کائنات؟ لہذا دیٖنس روٗزِو پابند، اللہ تعالیٰ کرِوٕ کامیاب و کامران۔ از کلٕکۍ نکاح چھِ اَسہِ اکثر کٔرمٕتۍ رسمن تہٕ رواجن حوالہٕ، چھُنہ؟ رسمو ؤلۍ أسۍ، رواجو ؤلۍ أسۍ۔ میانٮ۪ن کتھن سۭتۍ کوٗتاہ کٔشیٖرِ ہُنٛد عوام چھُ اتفاق تھاوان؟ مےٚ باسان تُہۍ ٲسِو پانہٕ تہِ سوشل میڈیا پانہٕ مطالعہ کران۔ سوشل میڈیاہس پٮ۪ٹھ ییٚمہِ ساتہٕ أسۍ عوام چہِ اقتراحات وٕچھان چھِ، عوام چہِ کمنٹس وٕچھان چھِ، اتھس منٛز چھِ اونٛگجہِ پانٛژھ، یِم چھِنہٕ ہِشے، یِم چھِنہٕ ہِشے کینٛہہ۔ ییٚلہِ قوم اکھ، ییٚلہِ اکھ طبقہٕ کرِ یہِ کہِ نہ حظ، یِم رسم تہٕ رواج گژھن سانٮ۪ن نکاحن منٛز ختم، اگر أسۍ چھِ یژھان کہِ سانٮ۪ن نکاحن گوٚژھ کامیٲبی دیُن حضرت اللہ۔ نذیر صٲبس چھُ کورِ نکاح، زانہِ کورِ مولٕے۔ ییٚمِس چھُ پننِس گوٚبرس نکاح، زانہِ أمۍ سُنٛد ہارٹ، زانہِ أمۍ سُنٛد دِل تہٕ أمۍ سُنٛد پان وٕنکیٚنس۔ ٹھیٖک چھا؟ مگر سوال چھُ، یِم باقٕے وٕنۍ موج مستی کرن وٲلۍ چھِ آسان، تِم چھِ بنان سبب تہٕ ذٔریعہٕ یِمن دۄن بچن ہٕنٛز زندگی تباہ کرنس۔ کوٗت چھُ واریاہ بہتر اگر یِم زٕ بچہٕ تہِ روزن دیٖنی اعتبار مضبوٗط، غلط دِنہٕ گژھنہٕ، غلط دِنہٕ گژھنہٕ۔ کوٗت چھُ بہتر اگر کورِ ہُنٛد مول، بوے، رشتہٕ دار روزن دیٖنی اعتبار مضبوٗط۔ اگر کُنہِ جایہِ تِم وٕچھن پننِس نکاحس منٛز دیٖنس خلاف ورزی گژھان، یِم گژھن پنٕنۍ آواز کرٕنۍ بُلند۔ مستورات اگر یِن تہِ، دپن، "اسہِ دیٖتو اجازت، أسۍ کرہو تھوڑا موج مستیا، آز چھُ مٲنٛزِ رات، آز گٮ۪وہو، آز کرہو انجایا۔" مگر سوال چھُ یِمن دۄن بچن ہٕنٛز زندگی ہُنٛد۔ اتھ انجاے کرنس چھُے نہٕ ژےٚ اسلام گوٚمُت اجازت دِوان کینٛہہ۔ انجایس چھُے ژےٚ اجازت، مگر امہِ مجلس ورٲے۔ انجاے کٔرِو، خوشی بٲنٛٹِو، اکھ أکِس سۭتۍ مزاح وغیرہ کٔرِو، مگر تتھ چھِ پنٕنۍ حدوٗد تہٕ قیوٗد۔ حدوٗدن نٮ۪بر چھُ نیرُن اپٕزۍ قسمو سۭتۍ، اپٕزۍ کتھو سۭتۍ۔ یُس قومس اسناوان آسہِ، لعنت کٔر تٔمِس رسول رحمت۔ فرموکھ، فویل لہ، تٔمِس ٲسِن وٲل تٔمِس شخصس یُس پننیو جوکو سۭتۍ، اپٕزۍ جوکو سۭتۍ، آز چھُو نا تُہۍ سوشل میڈیاہس پٮ۪ٹھ وٕچھان اکثر جوک بناوان قومس اسناونہٕ خٲطرٕ، ہاں؟ اگر سُہ جوک اپُز اوس، پتہٕ آسہِ سُہ قومس اسناوان، أمِس تہِ چھُ وٲل کوٚرمُت بیان رسول اللہ صلی اللہ علیہ وسلم۔ وۄنۍ اگرے مستوراتن پانہٕ ؤنۍ یہِ جوکِنگ کرٕنۍ آسہِ، یِمن چھا مردن منٛز کرٕنۍ یہِ کِنہٕ مستوراتنٕے منٛز؟ یِمن پزِ مستوراتن منٛز کرٕنۍ۔ أسۍ چھِ یِہے مجلس لاگان مردن تہٕ مستوراتن ہٕنٛز یِکوٹے۔ یہِ کتہِ چھُ شایان شان؟ لہذا کھڑا گٔژھِو، بیدار گٔژھِو، لگہِ اتھ واریاہ ٹائم، مگر دۄہ کھۄتہٕ دۄہ چھُ اللہ تعالیٰ سُدھار انان۔ اگر آز أسۍ وٕچھو نہٕ پننٮ۪ن نِکہن منٛز کینٛہہ، مگر یۄس یِنہٕ واجِنۍ ذُریت چھِ، اگر سانہِ کتھِ سۭتۍ کٲنٛسہِ، ییٚمہِ قرآن و سُنت سۭتۍ کٲنٛسہِ ہدایت کوٚر ربن، سُہ چھُ سانہِ خٲطرٕ انشاءاللہ دُنیاہس منٛز تہِ کٲفی تہٕ ٲخرت کہِ خٲطرٕ تہِ کٲفی۔ یہِ چھُو تۄہہِ واریاہ زیادٕ مُبارک، تۄہہِ چھو یہِ مجلس منعقد کٔرمٕژ یتھ مسجد شریفس منٛز۔ اللہ تعالیٰ کٔرِنو تۄہہِ کامیاب و کامران۔ بہٕ کرٕ تۄہہِ دۄنوٕنی فریقن گُزٲرِش، امہِ نکاح سۭتۍ گژھِوٕ یِمن نصفِ دیٖن مکمل۔ کوٗتاہ؟ نبی صلی اللہ علیہ وسلم فرموو، "اذا تزوج العبد فقد استکمل نصف الدین۔" ییٚلہِ بندٕ نکاح چھُ کران، أمۍ سُنٛد نصف دیٖن چھُ مکمل کران رب ذوالجلال۔ کوٗتاہ؟ وۄنۍ کوٗتاہ بچو؟ نصفس چھُ رب فرماوان، "یا ایھا الذین آمنوا اتقوا اللہ حق تقاتہ۔" یتھ نبی رحمتو فرموو علیہ الصلوۃ، "فلیتق اللہ فی نصف الباقی۔" باقیس دیٖنس منٛز کھوژِ زِ وحدہ لا شریکس۔ کھوژُن چھُ بس۔ نکاح بعد یُس فجرس صبحٲے وۄتھِ نا، دۄنوَے بٲژ، اتہِ چھُ باسان کہِ یِم چھِ دۄنوَے بٲژ کھوژان کٔمِس؟ اللہ تعالیٰ ہس۔ چھُنا؟ ییٚمِس نہٕ اللہ تعالیٰ سُنٛد کانٛہہ خوفٕے آسہِ، سُہ تُلیا فجرس لیف تھوٚد؟ سُہ تُلیا فجرس کمل تھوٚد؟ نہ۔ سٲنۍ دِل یِم چھِنا، ییٚلہِ اللہ تعالیٰ اتھ کانٛہہ سیاہ نۄقطہٕ ترٛایہِ نا، اگر نہٕ اَسہِ جلدی اللہ تعالیٰ سُنٛد یہِ دربار روٚٹ کینٛہہ، یہِ داغ چھُ اتھ دِلس منٛز۔ یہِ کیٛاہ چھُ؟ یہِ چھُ بڑان یہِ داغ۔ یہِ چھُ بڑان یہِ داغ۔ پتہٕ چھُ دِل سورُے سیاہ گژھان، یتھ ربن فرمو، "کلا بل ران علی قلوبہم ما کانوا یکسبون۔" یِہنٛدۍ دِل چھِ مےٚ سیاہ کٔرمٕتۍ یا رسول اللہ صلی اللہ علیہ وسلم، تِمو چیٖزو یہِ یِم کران ٲسۍ پانہٕ۔ راتس آسان ہُشار، فجرس چھِ أسۍ شۄنٛگان۔ راتس بوزو گٮ۪وُن، فجرس یُتھُے مؤذن ژےٚ پٔری "الصلاۃ خیر من النوم"، تَمہِ ساتن چھُکھ ژٕ لیف رٹان۔ کپٲرۍ کرِ چٲنِس رشتس کامیاب رب ذوالجلال؟ لہذا یتھ نکاحس منٛز کرِ نصف دیٖن مکمل، نصفس کھوژِ اللہ تعالیٰ ہس، رب کری کامیاب۔ نمبر 2، ییٚمہِ نکاح سۭتۍ کرِ تۄہہِ برکت رب ذوالجلال، انشاءاللہ۔ فی الحال چھُ مےٚ وٕنکیٚس تام باسان مسجد منٛز تُہُنٛد یُنُے چھُ برکتٕچ دٔلیٖل، چھُنا؟ یتھ نکاحس کریو تۄہہِ برکت رب کائنات، اللہ تعالیٰ سُنٛد فضل گژھِ آسُن، اذن گژھِ آسُن، مگر کوٗشش کٔرزیو گرن منٛز تھٲیزیو امہِ برکتُک خیال۔ برکت کمو چیٖزو سۭتۍ چھِ ژلان؟ شاباش۔ ہاں؟ دپان یتھ گرس منٛز نہٕ نماز گژھِ کِہیٖنۍ، تتھ گرس گژھِ برکت؟ نہ۔ یتھ گرس منٛز نہٕ کُنہِ کمرس منٛز جاے نماز آسہِ ترٛاونہٕ یِوان، سُنت نماز کیازِ اوس نبی رحمت صلی اللہ علیہ وسلم پران پننِس حجرے مبارکس منٛز؟ أسۍ کیازِ وَنان یہِ سُنت نماز ٲسۍ تو کتہِ پران؟ یہِ چٲنۍ سُنت نماز گرِ پرٕنۍ بنہِ چٲنِس گرس برکتُک سبب۔ اگر ژٕ گرِ ذکر و اذکار کرکھ، یہِ ذکر و اذکار تہِ بنہِ چٲنِس گرس منٛز برکتُک سبب۔ اگر ژٕ دیٖنی کِتابن ہٕنٛز اکھ المٲرۍ تھاوکھ گرس منٛز، یہِ بنہِ چانہِ برکتُک سبب۔ أسۍ چھِ تھاوان گرن منٛز دیٖنی کِتابہ؟ نہ، أسۍ چھِ گرن منٛز ترٛاوان جانورن ہٕنٛز بجہِ بجہِ سیٖنری، چھُنا؟ نبی رحمتو فرمو صلی اللہ علیہ وسلمو، فرموکھ، یتھ گرس منٛز کٲنٛسہِ جانور سٕنٛز شکل آسہِ، تتھ گرس اندر چھِنہٕ فرشتہٕ اژان۔ وۄنۍ وٕچھتو تُہۍ پانے، اگرے کٲنٛسہِ صاحبس کانٛہہ گُزران چھُ ییٚمہِ دُنیا، اللہ تعالیٰ کٔرِن تمام میتن مغفرت۔ اگر کانٛہہ ییٚمہِ دُنیا گُزران، کیٛاہ نبی کریم صلی اللہ علیہ وسلم چھا تعلیٖم کہِ أمِس میتہٕ سُنٛد فوٹو ٲسۍ زِ لبہِ ترٛاوان الوُن؟ اگر تعلیٖم چھے، بہٕ دپے تتھ بنٲوزِ فریم ژٕ برابر ییٖژاہ یہِ مسجد چھِ، تیٚلہِ چھُ ٹھیٖک۔ اگر نہٕ تعلیٖم چھے کِہیٖنۍ، نبی صلی اللہ علیہ وسلم فرمو، اگر کانٛہہ ییٚمہِ دُنیا نیرِ، تٔمۍ سٕنٛدٮ۪ن اولادن چھُ حق تٔمِس میتہٕ سٕنٛدِ خٲطرٕ دعایہِ مغفرت کرُن۔ أسۍ چھِ فوٹو ترٛاوان۔ ترٛاوان الہٕ وُنٛد۔ بُڈِ بب گُزریو، فوٹو ترٛوو الہٕ وُنٛد۔ اور یتھ کمرس منٛز یہِ فوٹوگرافی آسہِ، ییٚتہِ اہلِ علم چھُ ونان تتھ منٛز یی نہٕ نٮ۪ماز تہِ کِہیٖنۍ۔ وۄنۍ یتھ کمرس منٛز ژےٚ جانورن آسے، آز چھِ یِم سٲنۍ عزیٖز أڑۍ، یِم زن گاڑِ چھِ چلاوان، ٹھیٖک چھُ، گاڑٮ۪ن منٛز اگر تۄہہِ کانٛہہ چیٖز تھاوُن چھُ، اکثر چھُس بہٕ کُنہِ ساتہٕ ڈرایو آسان کران، اتہِ چھُ پٔتۍ کِنۍ یِمن آسان نا، یُس یہِ پٔتۍ کِنۍ ڈِکی چھِ، تتھ چھِ شلفس پٮ۪ٹھ آسان اڑٮ۪ن سٕہہ، اڑٮ۪ن ہوٗن، اڑٮ۪ن برٲر۔ یہِ کتہِ چھُ مُنٲسِب؟ یِمو چیٖزو سۭتۍ کیٛاہ گژھِ سانہِ گاڑِ؟ تی حض؟ گاڑِ کھسنہٕ وِزِ تہِ اوسُے ادب تھاوُن یاد، یُس ژےٚ ادب دِژیاوُے رسول اللہ صلی اللہ علیہ وسلم۔ تۄہہِ منٛز کۭتیاہن چھُ دعایہِ سفر یاد؟ ییٚلہِ انسان سایکلس کھسہِ، بایکہِ کھسہِ، گاڑِ کھسہِ، گۄڈٕ چھُ پرُن دعایہِ۔ جہازس کھٔسۍتن، ٹرینہِ کھٔسۍتن، دعایہِ سفر چھُ پرُن۔ مگر سانٮ۪ن گاڑٮ۪ن چھُ اکھ چیٖز حالت، اتہِ چھُ دعایہِ سفر الہٕ وُنٛد آسان، چھُنا؟ دعایہِ سفر چھُ الہٕ وُنٛد، مگر پران چھُنہٕ۔ الہٕ وُنٛد ترٛاونہٕ سۭتۍ بچایی نہٕ ژےٚ رۄبِ ذوالجلال کینٛہہ، یہِ گژھِ تھاوُن یاد۔ دعایہِ سفر چھُ پٮ۪ٹھ کنٮ۪تھ الہٕ وُنٛد، أتھۍ تلہٕ کنٮ۪تھ کیٛاہ چھُ آسان؟ شاباش۔ یُس یہِ شیٖشہٕ چھُنا بٔنِم آسان ڈرایورس یتھ جایہِ، اتھ چھُ دعایہِ سفر الہٕ وُنٛد۔ یہِ چھُ سُے دعا یُس درٛامُت چھُ از دہانِ درفشانِ محمد رسول اللہ۔ أتھۍ تلہٕ کنٮ۪تھ چھُ آسان، آز چھِ LCD گاڑِ منٛز تہِ لٲگِتھ، ریکارڈ چھُ چلان آسان، گٮ۪وُن چھُ چلان آسان۔ پٮ۪ٹھ کنٮ۪تھ کیٛاہ چھُ؟ پٮ۪ٹھ کنٮ۪تھ چھُ دعایہِ سفر۔ یہِ چھُکھا ژٕ دعایہِ سفرس سۭتۍ انصاف کران کِنہٕ ناانصٲفی؟ یہِ چھُ ناانصٲفی۔ اور اڑیو چھُ قرآن ترٛوومُت گاڑِ منٛز الہٕ وُنٛد، مگر قرآن کھولنُک توفیق چھُکھ نہٕ رۄب دِوان۔ لہذا میانیو عزیزو، گرس منٛز چھُ برکت گژھان ییٚلہِ ژٕ نماز پرکھ۔ اگر دۄنوَے بٲژ صُبحٲے کھڑا گژھن، اگر مسجد منٛز انتظام آسہِ، سُہ گوٚو نورٌ علیٰ نور۔ اگر نہٕ مسجد منٛز انتظام آسہِ، یہِ سٲنۍ ہمشیر گژھِ گرس منٛز نماز پرٕنۍ، أمۍ سٕنٛدِس گرس کرِ برکت رۄبِ ذوالجلال۔ اوے فرمو رسول اللہ صلی اللہ علیہ وسلمو، فرموکھ، ترٛےٚ چیٖز چھِ خۄش بختی۔ کٔژ؟ ترٛےٚ چیٖز چھِ خۄش بختی۔ اکھ فرمووُکھ المرأة الصالحة، یتھ گرس منٛز رٕژ خاندارِنۍ تہٕ رٕژ نۄش ژایہِ، تتھ گرس چھِ خۄش بختی انان رۄبِ ذوالجلال۔ خۄش بختی معنی گٔے برکت۔ ٹھیٖک۔ دوٚیِم فرموکھ والمسکن الواسع، اگر کٲنٛسہِ گرٕ اصل آسہِ، شوٗبدار، پینلنگ کٔرِتھ وغیرہ، یہِ چھُ واریاہ زیادٕ اصل۔ بیٛاکھ مُسلمان گژھِ نہٕ وَنُن، ہے، أمِس کَتھ ٲس پینلنگ کَرٕنۍ، یہِ اوس نہٕ ضروٗری کینٛہہ۔ گرٕ رٕتۍ رٕتۍ بناوٕنۍ چھِ، یہِ چھِ خۄش بختی ہٕنٛز علامت، یہِ چھِ نعمت۔ پرٛٮ۪تھ أکِس مُسلمانَس دِیِن اصل مکان رۄبِ ذوالجلال۔ چھِ اَڑٮ۪ن طاقت آسان، اَڑٮ۪ن چھُنہٕ طاقت آسان۔ ییٚمِس یوٗتاہ طاقت، تِمن کٔرِن برکتٕے رۄبِ ذوالجلال۔ ترٛیٚیِم فرمووُکھ، یُس زن خۄش بختی چھِ، والمرکب الہنی، سوٲرۍ یۄس چھِ، سوٲرۍ تہِ گژھِ آسٕنۍ بڑٕ آرام دہ۔ یہِ سوٲرۍ گژھِ آرام دِنۍ، سوٲرۍ گژھِ نہٕ تکلیف دِنۍ۔ اوے اوس نبی کریم صلی اللہ علیہ وسلم سوارٮ۪ن پٮ۪ٹھ یُتھُے سوار ٲسۍ گژھان، گُرۍ ٲسۍ، اوٗنٹ ٲسۍ، ییٚلہِ تہِ نبی کریم صلی اللہ علیہ وسلم اوس باسان کہِ گُر چھُ گوٚمُت کمزور، سُہ اوس سوٲرۍ کران، سُہ اوس چینج کران۔ لہذا اگر کٲنٛسہِ گٲڑۍ چھِ پرٛٲنۍ گٔمٕژ، سُہ أنِن نٔو تہِ۔ ہاں؟ نہ، یُتھ نہٕ تُہۍ پنٕنۍ جایہِ یہِ تھٲیِو یاد کہِ مولوی صٲب چھِ اَسہِ وَنان پرٛانہِ کٕنِو تہٕ نَیہِ أنِو، سُہ چھُ تِمنٕے فٲیدٕ، چھُنہ؟ البتہ بہٕ وَنہٕ تۄہہِ یُتُے یوت، ییٚمِس یوٗتاہ طاقت چھُ، سُہ گژھِ تیُتُے کھۄر۔ دَپان یوٗتاہ وۄرُن آسہِ، تیُتُے وہرٲیِو کیٛاہ؟ کھۄر۔ تہٕ اَتھ معاملَس منٛز چھُ یُتُے یوتَن تھاوُن یاد، اگر کٲنٛسہِ رٕژ گٲڑۍ اَننَس سُم چھِ طاقت، استطاعت، تٔمِس پَزِ رٕژٕے گٲڑۍ تھاوٕنۍ۔ وۄنۍ یُس یہِ امام صٲب چھُنہ آسان، امام صٲب، مولوی صٲب، خطیب، عالم، مقرر، واعظ وغیرہ، اگر مولوی صٲبس اللہ تعالیٰ ہن اصل گٲڑۍ سوٗز، اکھ گژھِ مولوی صٲب تہِ خۄش آسُن، سُہ آسہِ ضروٗری خۄش آسہِ نا۔ وۄنۍ اگرے عوام وٕچھِ مولوی صٲبس اصل گاڑِ منٛز، عوام کیٛاہ گژھِ گژھُن؟ گژھِ نا گژھُن خۄش؟ مگر اڑٮ۪ن علاقن منٛز چھُ عوامس مقتدین یی تصور، یُس مولوی صٲب پیدل پکہِ، سُے کیٛاہ سنا چھُ متقی۔ یُس مولوی صٲب سایکلس پٮ۪ٹھ پکہِ، یہِ کیٛاہ سنا چھُ بڑٕ سادٕ مولوی۔ یُس مولوی صٲب وُنہِ آٹوس منٛز پکہِ، یہِ کیٛاہ سنا گوٚو واریاہ اصل۔ ہاں، ییٚمِس مولوی صٲبس اصل گٲڑۍ آسہِ، دپان أمِس آسہِ نہٕ خاص اخلاصا وِخلاصا کینٛہہ۔ امیُک مطلب گوٚو، ییٚمِس مولوی صٲبس دۄہس آسہِ پٮ۪وان 200 کِلوٗمیٖٹر کڑٕنۍ، 150 کِلوٗمیٖٹر کڑٕنۍ، اگر سُہ بایکہِ تہٕ آٹوَن تہٕ آلٹووَس کھسہِ، کمرس کرِ نا دود؟ کرِ نا؟ لہذا اگر کٲنٛسہِ اللہ تعالیٰ ہن چھِ رٕژ گٲڑۍ دِژمٕژ، یہِ چھَس نعمت اللہ تعالیٰ سٕنٛز۔ لہذا یتھ خطبس منٛز چھُس بہٕ ونان، اگر کٲنٛسہِ اللہ تعالیٰ رٕژ نۄش گرٕ سوزِ، سُہ گژھِ زانُن کہِ میٲنِس گرس ژایہِ خوشی۔ اللہ تعالیٰ بنٲیِن أمِس سانہِ ہمشیرس تہِ رُتُے، یتھ مجمس کٔرِن کامیاب۔ تۄہہِ کرِ یِم نِکھٕکۍ بدولت وٕنہِ سکوٗن عطا رب ذوالجلال، اطمینان تہٕ قرار کرِ وۄنۍ عطا۔ مگر بیٚیہِ وَنہٕ بہٕ، تِتھَے پٲٹھۍ چھُ نکاح کَرُن، یِتھ پٲٹھۍ نکاح کوٚر رسول اللہ صلی اللہ علیہ وسلم۔ خدیجۃ الکبریٰ کیٛاہ واتہِ ہا پیغمبر کریم صلی اللہ علیہ وسلم؟ شاباش۔ خاندارِنۍ ٲس نا؟ گۄڈٕنِچ خاندارِنۍ۔ خدیجۃ الکبریٰ چھِ گۄڈنِچ خاندارِنۍ نبی رحمت صلی اللہ علیہ وسلمس۔ تیوٗت محبت اوسُس خدیجہ ہس سۭتۍ کہِ ییٖتِس کالس خدیجہ صٲب زِندٕ ٲس رضی اللہ عنہا، تیٖتِس کالس چھُنہٕ دوٚیِم نکاح کوٚرمُتُے رسول اللہ صلی اللہ علیہ وسلم۔ ییٖتِس کالس کۄس زِندٕ ٲس؟ خدیجہ گُزرے، اَمہِ پتہٕ لٔگۍ پیغمبر کریم صلی اللہ علیہ وسلم باقٕے نکاح کرٕنۍ۔ نو گرٕ واجنہِ آسہٕ اکے ساتن رسول رحمت صلی اللہ علیہ وسلم۔ یتھ اُمتس ووٚن رۄبن کہِ تُہۍ ہیٚکِو اکے ساتن کٔژ گرٕ واجنہِ تھٲیِتھ؟ ژور۔ ییٚتہِ أکِس گژھان طلاق تہٕ پانٛژن ژورن ہٕنٛز چھنہٕ کتھٕے، چھُنا؟ ییٚتہِ چھُنہٕ اکھ اَسہِ اتھس منٛز روزان۔ اگر کانٛہہ شخص چھُ یژھان دوٚیِم نکاح کرُن، أمِس چھُ شرعی طور جواز، أمِس چھُ دیٖن دِوان اجازت، مگر ییٚلہِ أمِس طاقت آسہِ دۄنوٕنی خاندارنٮ۪ن سۭتۍ عدل کرنس، أمِس گژھِ دۄنوٕنی، ترٛٮ۪نوٕنی، ژۄنوٕنی خاندارنٮ۪ن سۭتۍ عدل آسُن، تیٚلہِ چھُ جٲیز۔ وۄنۍ فرمو اللہ تعالیٰ ہن، فَإِنْ خِفْتُمْ أَلَّا تَعْدِلُوا، اگر نہٕ ژورن گرٕ واجنٮ۪ن، ترٛٮ۪ن تہٕ دۄن گرٕ واجنٮ۪ن سۭتۍ ژٕ عدل ہٮ۪ککھ کٔرِتھ کینٛہہ، تیٚلہِ کٔژ چھِ تھاونہِ؟ ییٚتہِ چھُنہٕ أکِس سۭتۍ تہِ عدل گژھان۔ اگر أکِس سۭتۍ عدل گژھِ ہے تہٕ مار پیٖٹ گژھِ ہے۔ اگر أکِس سۭتۍ عدل گژھِ ہے تہٕ سانٮ۪ن ماجٮ۪ن کورٮ۪ن آسہِ ہے نٮ۪بر نیرُن دۄیی دۄہہِ بعد۔ اگر عدل آسہِ ہے گژھان، سٲنۍ یہِ نۄش گژھِ ہے کوٹہٕ وانن کھسٕنۍ جلدی۔ نہ، تُہۍ دٔپِو کہِ سانہِ طرفہٕ چھُنہٕ أکِس سۭتۍ تہِ عدل گژھان۔ بعض اوقاتن منٛز چھِ کورِ تہِ خٲمی آسان، مگر وۄنۍ چھُ سانیو یِمو نۄشو تہٕ کوریو رٔٹمٕژ اَکٕے وَتھ۔ بانس گوٚو شلفہٕ پٮ۪ٹھ ٹاس، أمِس نۄشہِ ہٕنٛز دَو چھِ آسان کوٚت تام؟ یہِ چھُ، نہ، نہ، مالیُن نہٕ کینٛہہ، آز چھُ ڈایریکٹ کورٹ۔ یِم چھِ کورٹس تام گژھان۔ نہ، یہِ پزِ نہٕ۔ دۄن بٲژن ہیٚکہِ کُنہِ ساتن پانہٕ ؤنۍ اختلاف گٔژھِتھ، مگر کُنہِ ساتن چھُ آسان سنجیدٕ اختلاف۔ اور ساروی کھۄتہٕ زیادٕ اختلاف یُس وٕنکیٚنس چھُ لبنہٕ اَسہِ یِوان موجودہ دورس منٛز، یُس دۄن بٲژن ووٚتھ پانہٕ ؤنۍ، تتھ چھُ وجہ، تَلہٕ حظ یہِ دِیِو کُنُے۔ تتھ چھُ وجہ یہِ حظ یہِ، ہاں، یہِ کیٛاہ چھُ؟ یہِ چھُ موبایل۔ خاندارِنۍ چھِ دپان، أسۍ حظ ٲسۍ اوترٕ پِتٕر بیٚنہِ اوس مےٚ خاندر، تتہِ اوس مےٚ خاندار تہِ، تتہِ تُلۍ تِمو فوٹو۔ وۄنۍ حظ اوسُس بہٕ أمِس خاندار سٕنٛدِ موبایلہٕ منٛز کیٛاہ وٕچھان؟ مےٚ دوٚپ، بہٕ وٕچھٕ خاندرٕکۍ فوٹو۔ ہاں؟ بہٕ چھَس پھِران، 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 پھِران۔ اَتہِ درٛاے وۄنۍ خاندار سٕنٛدۍ سٲری راز۔ اگر خاندارن نکاح کوٚر، اگر خاندارنہِ نکاح کوٚر، یہِ چھُ بھروسہٕ۔ یہِ بھروسہٕ چھُنہٕ پھٕٹراوُن۔ أمِس خاندارس چھُ تھاوُن أمۍ سٕنٛدِ امانتُک خیال، أمِس چھُ تھاوُن ییٚمۍ سٕنٛدِ امانتُک خیال۔ مگر سُہ امانت دٲری مۄکلے اَسہِ یِمن نِکن منٛز۔ ییٚلہِ یہِ پھِران پھِران چھُ، أمِس بٔچی ہُنٛد وَنُن چھُ، مےٚ حظ وٕچھ تِم فوٹو، تِم ویڈیو اَتھ منٛز، تِم ہٮ۪کہٕ نہٕ بہٕ بیان تہِ کٔرِتھ۔ رشتہٕ بچا کِنہٕ رشتہٕ مۄکلہِ؟ رشتہٕ مۄکلیو۔ اس کے بعد چند دنوں کے بعد ہی اس کی طلاق ہو۔ وۄنۍ اگر نہٕ یہِ فساد آسہِ ہے، یِمن پرٛژھِو بُزرگن، ییٚلہِ نہٕ یِم فون ٲسی، ییٚلہِ کٲنٛسہِ پرٛژھنہٕ تہِ اوس نا گژھُن آسان، گرٕ ٲسۍ أسۍ گژھان، دپنہِ ٲسۍ نا گژھان۔ اکھ اوس رشتہٕ دارن سۭتۍ ملاقات تہِ گژھان، سورُے کینٛہہ۔ آز چھِ رشتہٕ دارن أسۍ، رشتہٕ دار چھُ ہمساے مےٚ اوٚڑ کِلوٗمیٖٹر دوٗر، بہٕ چھُس تٔمِس تہِ ویڈیو کال کران، چھُس نا، گرٕ چھُس نہٕ بہٕ گژھان۔ رشتہٕ دٲری ہُنٛد محبت تہِ کوٚر ییٚمۍ چیٖزن ختم اَسہِ۔ بہٕ ٲسۍ وَنان کِچنَس منٛز ہیٚرِ کَنۍ چھُے بوے، دَپُس وَلہٕ بَتہٕ کھےٚ۔ یہِ اوس جلدی کھسان ہیوٚر، دَپان بٲیِس وَلہٕ کیٛاہ کھےٚ۔ آز کیٛاہ کَران بۄنہٕ؟ ہے دَپان حظ چھِ وَلہٕ بۄن وَس بَتہٕ کھےٚ، یہِ چھُ أتی بِہِتھ۔ أسۍ گٔے یِمو چیٖزو سۭتۍ گٔے أسۍ واریاہ زیادٕ قٲد۔ نہ چھِ أسۍ رِشتَن ہٮ۪کان وٲتِتھ، نہ چھِ أسۍ رِشتہٕ ہٮ۪کان سنبھٲلِتھ۔ لہذا ضروٗرت چھِ اَسہِ کہِ أسۍ پَکو دیٖنِ اسلام مُطابق۔ اللہ تعالیٰ کَرِوٕ تۄہہِ انشاءاللہ کامیاب و کامران۔ یَتھ مجمس منٛز کوٚروٕ تۄہہِ نکاح، یہِ حظ یہِ مہر یَتھ نکاحس منٛز مُقرر، کَتہِ تھٲیِو کاغذ؟ یَتھ منٛز کوٚروٕ تۄہہِ مہر مُقرر حظ 8,50,000 رۄپیہِ بصورتِ زیورات، کوٚروٕ نا؟ یہِ کوٚروٕ تۄہہِ سورُے وصوٗل، مگر بہٕ کَرٕ بشیٖر صٲبَس گُزٲرِش، یُس تُہُنٛد یہِ بَچہٕ چھُ، سہیل احمد ڈُلو صٲب، ہاں؟ تہٕ أمِس چھُ یہِ مہر أمِس حق یہِ ادا کرُن، اور ییٚمہِ ساتہٕ أسۍ ایجاب و قبوٗل کرو، یہِ سورُے مہر بنہِ أمِس بٔچی ہُنٛد، ییٚمِس ناو چھُ رضوانہ نذیٖر۔ تُہۍ گٔژھِو نہٕ أمِس کُنہِ قٕسمٕچ زبردستی کرٕنۍ مہر دِ واپس۔ ما گژھِ زبردستی؟ ہاں۔ یہِ چھِ مجلس مسجد منٛز۔ اور توے کیٛازِ چھُس بہٕ دپان کہِ یتھ چلن نہٕ یِم شےٚ نفر کینٛہہ۔ آز کل کٮ۪ن نِکہن منٛز گژھِ سٲرٕے مجلس بناوٕنۍ گواہ۔ اور گوٲہی کتہِ چھِ دِنۍ؟ ییٚتہِ نہٕ دُنیاہس منٛز کینٛہہ۔ گوٲہی چھِ کتہِ دِنۍ؟ گوٲہی چھِ ٲخرتس منٛز دِنۍ۔ لہذا ییٚمہِ ساتن تُہۍ مہر وٕنکیٚنس ادا کوٚروٕ، یہِ بنیو سورُے أمِس کورِ ہُنٛد۔ کوٗر اگر ونہِ، مےٚ نسا چھُنہٕ امہِ منٛز دانہٕ دیُن خاندارس، خاندار گژھِ نہٕ أمِس ستاوُن کینٛہہ۔ اگر کوٗر ونہِ یورے دِلچہِ خوشی، بہٕ دِمہٕ خاندارس امہِ منٛز أڑہن، سُہ چھُ خاندار سٕنٛدِ خٲطرٕ جٲیز۔ سمجھ آوا؟ لہذا بہٕ کرٕ ییٚمِس نذیٖر صٲبس گُزٲرِش، یہِ چھُ مہر گوٚمُت 8,50,000 یتھ جایہِ مُقرر، اور تۄہہِ کوٚروٕ اقرار کہِ یہِ چھُ سورُے وصوٗل، چھُنا؟ اللہ تعالیٰ کٔرِنو کامیاب و کامران۔ بہٕ کرٕ تۄہہِ گُزٲرِش محترم نذیٖر صٲب، یۄس یہِ رضوانہ نذیٖر چھُ، اُمید چھِ مےٚ یتھ منٛز اعجاز صٲبس یہِ افراد آسن، اللہ تعالیٰ کرِ یِمن تہِ خٲر عطا۔ أمِس سانہِ ہمشیرس آسہِ رٕژر دیُتمُت رۄبن، انشاءاللہ۔ موحد چھا؟ توحید پرست چھا؟ اللہ تعالیٰ چھا کُن زانان؟ اگر یہِ توحیدس پٮ۪ٹھ ٲس، رۄب کرٮ۪س کامیاب۔ اولاد دِنہٕ وول کُس؟ نِنہٕ دِنہٕ وول کُس؟ اللہ تعالیٰ۔ رزق دِنہٕ وول کُس؟ رزق نِنہٕ وول کُس؟ مشکل کشا کُس؟ حاجت روا کُس؟ ییٚلہِ ژٕ تمام توکل کرکھ وحدہ، سُے چھُے برکت کران۔ رۄب چھُ فرماوان، "ومن یتوکل علی اللہ فہو حسبہ"۔ ییٚمۍ رۄبس پٮ۪ٹھ مکمل توکل کوٚر، رۄبٕے چھُ تٔمۍ سٕنٛدِ خٲطرٕ کٲفی۔ آز کُس رٮ۪تھ چھُ چلان؟ ربیع الاول چھُنا چلان؟ صُبحٲے صُبحٲے اوس مایکن پٮ۪ٹھ آسان مساجدن منٛز ذکر و اذکار چلان، اتہِ ٲسۍ أسۍ بوزان آواز یۄس سانٮ۪ن کنن منٛز تام واتان چھِ، "حسبنا اللہ ونعم الوکیل"۔ ہے، مگر أمِس شخصس گژھِ نا پاے آسُن، بے پران تہٕ معنی چھُس کیٛاہ؟ اکھ گوٚو ظٲہری پرُن "حسبنا اللہ ونعم الوکیل"، بیٛاکھ گوٚو عملی طور تہِ پتہٕ مانُن رۄب۔ حسبنا اللہ معنی گوٚو میانہِ خٲطرٕ چھُ اللہ تعالیٰ کٲفی۔ ییٚلہِ رۄب کٲفی چھُ، تیٚلہِ چھُنہٕ باقین مخلوٗقن نِش گژھُن کینٛہہ۔ لہذا أسۍ چھِ یِمن نِکہن منٛز گٔمٕتۍ توہم پرستی ہٕنٛدۍ واریاہ زیادٕ شکار۔ اَسہِ چھُ وہم، ہے، خبر گژھیا کامیاب کِنہٕ کِہیٖنۍ گژھِ نہٕ۔ کامیاب کرن وول کُس چھُ؟ ژٕ کیٛازِ چھُکھ ونان کہِ اگر بہٕ ییٚمہِ وتہِ درٛاس، دپان اَمہِ وتہِ چھُ زیادٕ جِن پکان، خبر مےٚ ما رٹہِ یہِ جِن؟ یہِ چھُ وہم۔ ییٚمِس دِلس منٛز وہم آسہِ، پتہٕ چھُ اللہ تعالیٰ تہِ تٔمِس تَمے مُطابق پکان۔ ییٚتہِ چھُ اڑٮ۪ن یہِ تہِ پننہِ جایہِ خیال کہِ اگرے شام پتہٕ رٲژ ہٕنٛز 10 بجہِ کمرس منٛز ژھۄٹھ آسہِ، یہِ چھُ منع کران گرچن مستوٗراتن، یُتھ نہٕ اتھ لژھُل دِکھ کینٛہہ، یُتھ نہٕ ڈُوکھ، تِکیازِ شام پتن چھُ ڈُوُن گۄناہ۔ اگر ژھۄٹھ، ژھۄٹھ چھِ گندگی، اگر ژےٚ یہِ ژھۄٹھ نٮ۪بر کوٚڑُتھ، أمِس چھِ یِم صاحب دپان، امہِ سۭتۍ چھِ برکتٕے ژلان۔ یہِ کتہِ چھِ گندگی، یہِ کتہِ چھِ برکت؟ برکت چھےٚ نٮ۪مازِ سۭتۍ گژھان۔ زانٛہہ چھُنہٕ یہِ گریُک خاندار ونان، گرِچ خاندارِنۍ ونان گرِکٮ۪ن بٲژن، "ہے، تُہۍ پٔرۍتو نٮ۪ماز۔" ییٚتے گرچہِ مستوٗرات، مےٚ ووٚنمو تۄہہِ پٔتمہِ لٹہِ، گرچہِ مستوٗرات ییٚمہِ ساتن رنگہٕ مسجد ہٕنٛز بانگ بوزن، گرچہِ مستوٗرات چھِ گرِکٮ۪ن مردن ونان، "کیٛاہ پٔرٕکھ؟" دپان چھُکھ، "بانگ پٔرہاو۔" نتہٕ چھُ یہِ مؤذن ونان مستوٗراتن تہِ، "حی علی الصلاۃ۔" سانٮ۪ن مستوٗراتن چھُنہٕ عادتھٕے۔ تِم مستوٗرات چھِ ونان گرِکٮ۪ن مردن، "ہے ؤتھِو، نٮ۪مازِ گوٚو لیٹ، بانگ پٔرہاو۔" یہِ مستوٗرات گژھِ ہے یِژھ آسٕنۍ، یہِ گژھِ ہے یِمن وَنُن، "ؤتھِو، کٔرِو سٲرٕے کٲم بنٛد، گۄڈٕ چھِ اَسہِ سارنٕے بٲژن کرٕنۍ نٮ۪ماز۔" تتھ گرس کرِ نا برکت رۄبِ ذوالجلال، تتھ گرس پھۄلرایہِ نا رۄبِ کاینات۔ الحمدللہ، واریاہ سانہِ ماجہِ، واریاہ سانہِ ہمشیر، واریاہ سانہِ بچی، یِم زن نٮ۪مازن ہٕنٛز پابند چھِ، تِہنٛز نٮ۪ماز کٔرِن قبوٗل رۄبِ ذوالجلال۔ سانہِ ماجہِ چھِ تہجد پران، اللہ تعالیٰ کٔرِن تہجد پرُن قبوٗل، تِہُنٛد فجر پرُن قبوٗل، تِہنٛدۍ دُعا کٔرِن قبوٗل، یتھ مجمس تھٲیِن سلامت رۄبِ ذوالجلال۔ لہذا امہِ توہم پرستی نِش چھُ بچُن، اللہ تعالیٰ کٔرِو کامیاب۔ محترم نذیٖر صٲب، یۄس یہِ چٲنۍ بچی چھِ رضوانہ نذیٖر، اکھ ؤنۍ زِ أمِس نٮ۪مازِ پانٛژھ وقت پرٕنۍ، بیٚیہِ رمضان چہِ روزٕ تھاونہِ، بیٚیہِ پننِس عزتس عصمتس رٲچھ، بیٚیہِ کرٕنۍ وٕنۍ پننِس بٲژس جٲیز کامٮ۪ن منٛز فرما بردٲری کرِ انشاءاللہ۔ اگر یِم چیٖز آسنس، اللہ تعالیٰ دِیَس کامیٲبی۔ بہٕ کرٕ گُزٲرِش محترم بشیٖر صٲبس، یُس تُہُنٛد بچہٕ چھُ، تۄہہِ چھُ گۄڈٕنیُک حق، تُہۍ کٔرِو مہر ادا، یُس تۄہہِ وٕنکیٚنس کوٚروٕ الحمدللہ۔ دوٚیِم حق چھُ تۄہہِ، تُہۍ گٔژھِو سانہِ بیٚنہِ سۭتۍ وٕنۍ، یُس تُہُنٛد بچہٕ چھُ، سُہ گژھِ سانہِ أمِس بیٚنہِ سۭتۍ بودٕ باشہِ سان، پیارٕ سان، محبت سان، مایہِ سان پکُن، غضب نہٕ کینٛہہ، شرارت نہٕ کینٛہہ، لڑٲے نہٕ کینٛہہ۔ مےٚ چھُنہٕ سمجھ یِوان، اَسہِ کٲشرٮ۪ن کیٛازِ چھُ ہفتہٕ بعدٕے یہِ خاندارنہِ سۭتۍ محبت مۄکلان؟ اَسہِ کیٛازِ رٮ۪تھٕے نیران اَتھ محبتس؟ اَتھ چھُ یہِ وجہ، تِکیٛازِ أسۍ چھِنہٕ مُکمل دیٖندار بننٕچ کوٗشِش کران۔ اگر تُہۍ دیٖن کِس دٲیرس اندر روٗزِو، محبت ترٛاوَن وول کُس چھُ؟ اللہ تعالیٰ۔ اگر نہٕ تُہۍ دیٖندار بٔنِو کینٛہہ، رۄب چھُ فرماوان پانے، تیٚلہِ نہ حظ چھُس نہٕ بہٕ تۄہہِ مدد کرن وول۔ ان تنصروا اللہ ینصرکم، اگر تُہۍ رۄبس مدد کٔرِو، رۄب کَرِوٕ تۄہہِ تہِ مدد۔ رۄب فرماوان، فاذکرونی اذکرکم، تُہۍ کٔرِو مےٚ یاد تہٕ بہٕ کرو۔ ییٚلہِ نہٕ مےٚ وُنہِ رۄب یادٕے کوٚر، ییٚلہِ نہٕ مےٚ رۄب یادٕے کوٚر، اَمیُک مفہوم المخالفہ چھُنہ یِہوٚے، تیٚلہِ کَرِ نہٕ اَسہِ رۄب تہِ یاد کِہیٖنۍ۔ اور ییٚمِس نہٕ رۄب یاد کَرِ، سُہ چھا کامیاب کِنہٕ ناکام چھُ؟ سُہ چھُ ناکام، ییٚمِس نہٕ رۄب یاد کَرِ۔ لہذا کوٗشِش کَرو دیٖنسٕے پٮ۪ٹھ روزنَس، اللہ تعالیٰ دیٖوٕ کامیٲبی۔ بہٕ کَرٕ گُزٲرِش حظ، أسۍ کَرو ایجاب و قبوٗل، تَمہِ پَتہٕ گژھِ مجلس اختتام انشاءاللہ۔ بسم الله والحمد لله والصلاة والسلام على رسول الله وعلى آله وأصحابه ومن تبعهم بإحسان إلى يوم الدين، أما بعد۔ آز چھُ ربیع الاولُک رٮ۪تھ چلان 1446 ہجری، آز چھُ 21 سپتمبر 2024، آز چھُ بٹوار۔ 5 بجے 20 منٹ لٲج اَسہِ خطبہ نکاحٕچ کاروٲیی۔ أسۍ چھِ رنگ مسجد حول سرینگرس منٛز، صحیح چھا؟ یتھ مجمس منٛز چھُ نکاح گژھان سہیل احمد ڈُلو، أمۍ سُنٛد نکاح چھُ گژھان رضوانہ نذیرس سۭتۍ۔ رضوانہ نذیرس چھُ ولی نذیر احمد بٹ صٲب، یُس أمِس مول چھُ، اور تۄہی چھُ حق تہِ۔ تۄہہِ چھُ پننہِ بچی ہٕنٛدِ طرفہٕ زٕ گواہ، اکھ چھُ شبیر احمد بٹ صٲب تہٕ بیٚیہِ چھُ اعجاز احمد ہزاری صٲب۔ ٹھیٖک چھِ حض؟ محترم نذیر صٲب، چانہِ أمِس کورِ ہُنٛد نکاح چھُ گژھان سہیل احمد ڈُلو ولد بشیر احمد ڈُلو، یِم زن بیمنا غوثیہ کالونی چھِ روزان، دۄن گواہن ہٕنٛدِ موجودگی منٛز۔ کیٛاہ تُہۍ چھِوا پننہِ بچی ہُنٛد نفس محترم سہیل احمد صٲبس بخشان بعوض مہر 8,50,000 بصورت زیورات؟ تُہۍ چھِو حض بخشان؟ تُہۍ چھِو حض بخشان؟ تُہۍ چھِو حض بخشان؟ محترم نذیر صٲب، رضوانہ نذیر ہُنٛد نکاح چھُ گژھان سہیل احمد ڈُلو صٲبس سۭتۍ دۄن گواہن ہٕنٛدِ موجودگی منٛز۔ کیٛاہ تُہنٛز بچی تہِ چھا پننہِ اجازت پنُن نفس محترم سہیل صٲبس بخشان بعوض مہر 8,50,000 بصورت زیورات؟ تِم چھِ حض بخشان؟ تِم چھِ حض بخشان؟ تِم چھِ حض بخشان؟ الحمدللہ رب العالمین۔ بہٕ کرٕ گُزٲرِش محترم بشیر صٲبس، تُہۍ چھِو أمِس بچس وکیٖل۔ تۄہہِ چھِ پننِس أمِس بچہٕ سٕنٛدِ طرفہٕ زٕ گواہ۔ اکھ چھُ منظور احمد ملک صٲب، کُس چھُ؟ تُہۍ حض؟ بیٚیہِ چھُ بلال احمد ملک صٲب۔ محترم بشیر صٲب، سہیل احمد ڈُلو صٲبُن نکاح چھُ گژھان سانہِ بیٚنہِ سۭتۍ، ییٚمِس ناو چھُ رضوانہ نذیر، دختر بالغہ نذیر احمد بٹ، یِم زن رنگ مسجد حولس منٛز چھِ روزان۔ دۄن گواہن ہٕنٛدِ موجودگی منٛز کیٛاہ تُہُنٛد بچہٕ تہِ چھا سانہِ بیٚنہِ ہُنٛد نفس پننِس زوجیتس اندر قبول کران بعوض مہر 8,50,000 بصورت زیور؟ تِم چھِ حض قبول کران؟ قبول چھِ حض کران؟ قبول چھِ حض کران؟ الحمدللہ رب العالمین۔ دۄنوٕنی بٲژن کرو برکتُک دعا، اللہ تعالیٰ کٔرِن دۄنوٕنی بٲژن برکت، محترم سہیل صٲبس کٔرِن برکت، دۄنوٕنی بٲژن کٔرِن خٲرس پٮ۪ٹھ جمع، اسہِ تہِ تۄہہِ تہِ کٔرِن خٲرس پٮ۪ٹھ جمع، یتھ مجمس تہِ کٔرِن خٲرس پٮ۪ٹھ جمع۔ اللہ تعالیٰ تھٲیِن تُہۍ سارنٕے صحت و عافیتس اندر، رب کٔرِن تُہۍ سارنٕے کامیاب و کامران۔ اللہ تعالیٰ کٔرِن یتھ مجمس حفاظت، یہِ مجمع کٔرِن قبول، یہِ وقت کٔرِن قبول۔ پروردگارا، یہِ نکاح تہِ کٔرۍزِ قبول۔ سٲنۍ بیٚنہِ کٔرۍزٮ۪ن أمسٕے بچس سۭتۍ آباد، أتھۍ گرس منٛز کٔرۍزٮ۪ن آباد۔ پروردگارا، یتھ مجمس منٛز ییٚمِس یُس نیک حاجت، تس تٔمِس کر روا۔ بیمار چھِ واریاہ، شفایہِ کامل کرُکھ عطا، عاجل کرُکھ عطا۔ گرن منٛز چھِ بیمار، تِمن تہِ شفا۔ مستوراتن منٛز بیمار، تِمن شفا۔ بچن منٛز بیمار، تِمن شفا۔ یتھ مجمس منٛز ییٚمِس یُس نیک حاجت، تس تٔمِس کر روا۔ پروردگارا، ییٚمِس یُس نیک مقصد، تس تٔمِس کر روا۔ پروردگارا، تٲجر چھِ واریاہ، تجارتن کرُکھ برکت۔ پروردگارا، یِم چٲنِس دیٖنس چھِ سادنٕچ کوٗشِش کران، یِم چٲنِس دیٖنس چھِ مدد کرنٕچ کوٗشِش کران، یِم عٲلمن چھِ مدد کرنٕچ کوٗشِش کران، پروردگارا، تِہنٛدٮ۪ن اموالن تہٕ تِہنٛدٮ۪ن مالن کر برکت، تِہنٛدِس رزقس کر برکت، رزقس کرُکھ ہُرٮ۪ر، بے روزگارن تہِ کر حلال کار عطا، رُت روزگار کرُکھ عطا، نرِ مزوٗرن تہِ کر برکت، مُلٲزمن تہِ کر برکت۔ یتھ مجمس منٛز یُس مقروض تہٕ قرض دار، تِہنٛدٮ۪ن قرضن کر نکھوُت، رۄبا، تِہنٛدٮ۪ن قرضن کر نکھوُت، رۄبا، سورُے مجمع کرُن کامیاب، یہِ مجلس تہِ کر کامیاب۔ وآخر دعوانا أن الحمد لله رب العالمين۔ والسلام عليكم ورحمة الله وبركاته۔ یِمن أنۍ مےٚ ناو ییٚتہِ حض، یِمن أنۍ تشریٖف اور یِم کرن یتھ کاغذس حض دستخط۔